از چھُ عیدِ ہُنٛد دۄہ۔ السلام، عید مبارک۔ عید مبارک۔ عید مبارک تۄہہِ۔ بہٕ چھُس واریاہ خۄش، چلو مناوو تہٕ کھٮ۪وان کینٛہہ مِٹھایہِ۔ أسۍ چھِ نٔوۍ تہٕ صاف پلو لاگان۔ أسۍ چھِ واریاہ خۄش محسوٗس کران تہٕ أسۍ چھِ استحکامُک محسوٗس کران۔ أسۍ چھِ اکہٕ وٹہٕ مسجدس منٛز گژھان، دِلہٕ پٮ۪ٹھ دِلس تام چھِ أسۍ سکوٗن سان پکان۔ خوشی ہٕنٛدِس اَتھ خاص دۄہس پٮ۪ٹھ چھِ أسۍ رب سٕنٛدِ سارنٕے نعمتن ہُنٛد شُکریہ ادا کران۔ یہِ چھُ معافی کرنُک تہٕ مٔشِتھ گژھنُک دۄہ۔ یہِ چھُ عیال تہٕ دوست اکہٕ وٹہٕ انان، خوٗبصوٗرت۔ یہِ چھُ عیال تہٕ دوست اکہٕ وٹہٕ انان۔ أسۍ چھِ دۄہَو پتہٕ اکھ أکِس گلے لگان۔ أسۍ چھِ اسنا تہٕ ونان اِنا، مگر أسۍ چھِ واپس گرٕ یِوان۔ خوشی تہٕ محبتہٕ سۭتۍ کھُلہٕ دِل۔ أسۍ چھِ پننِس پوٗرٕ عیالس سۭتۍ کھٮ۪وان۔ أسۍ چھِ پننٮ۪ن دوستن تہٕ رشتہ دارن دعوت دِوان۔ أسۍ چھِ تِمن دعوت دِوان زِ یِن تہٕ أسۍ ہُنٛد حصہٕ بننٕچ تہٕ خوشی بٲگراونٕچ دعوت دِوان، یتھ منٛز أسۍ روزان چھِ۔ یہِ دۄہ چھُ شکایت معافی کرنہٕ تہٕ مٔشِتھ کرنہٕ خٲطرٕ۔ یہِ چھُ عیال تہٕ دوست اکہٕ وٹہٕ انان۔ یہِ چھُ معافی تہٕ شرارتہٕ مٔشِتھ گژھنُک دۄہ۔ یہِ چھُ عیال تہٕ دوست اکہٕ وٹہٕ انان۔ أسۍ چھِ پنُن کھٮ۪ن بٲگراوان تہٕ اکوٹے کھٮ۪وان۔ أسۍ چھِ اسان تہٕ خلوص سان کتھ کران۔ أسۍ چھِ پنُن کھٮ۪ن بٲگراوان تہٕ اکوٹے کھٮ۪وان۔ أسۍ چھِ اسان تہٕ خلوص سان کتھ کران۔ أسۍ چھِ محبتس تہٕ اسنس درمیان رلتھ مٹھی لمحات بِت کران۔ أسۍ چھِ ضرورت مندن خیرات دِوان، أسۍ چھِ غریبن مدد کران، تہٕ أسۍ چھِ ہاوان زِ أسۍ چھِ پرواہ کران۔ أسۍ چھِ پننہِ خوشی پرٛٮ۪تھ کٲنٛسہِ سۭتۍ بٲگراوان، أسۍ چھِ پرٛٮ۪تھ جایہِ رحم دِل ہاوان۔ یہِ دۄہ چھُ غلطین معافی تہٕ معافی خٲطرٕ۔ یہِ چھُ عیال تہٕ دوست اکہٕ وٹہٕ انان۔ اُٹھ چھُ معافی تہٕ فراموش کرنُک دۄہ۔ یہِ چھُ عیال تہٕ یارن اکہٕ وٹہٕ انان۔ میون سورُے عزیز عیال، عید مبارک۔ بہٕ چھُس واریاہ خوشی زِ أسۍ چھِ اکوٹا۔ عید مبارک۔ بہٕ چھُس تِم سارنٕے سۭتۍ محبت کران۔